نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا من يهده الله فلا مضل له ومن يضلله فلا هادي له ونشهد أن لا إله إلا الله وحده لا شريك له ونشهد أن سيدنا ومولانا محمدًا عبده ورسوله صلى الله تعالى عليه وسلم أرسله بالحق بشيرًا ونذيرًا بين يدي الساعة من يطع الله ورسوله فقد رشد واهتدى ومن يعص الله ورسوله فإنه لا يضر إلا نفسه ولا يضر الله شيئا أما بعد قال الله تبارك وتعالى في القرآن المجيد أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم وَمَا خَلَقْتُ الْجِنَّ وَالْإِنسَ إِلَّا لِيَعْبُدُونَ مَا أُرِيدُ مِنْهُمْ مِنْ رِزْقٍ وَمَا أُرِيدُ أَنْ يُطْعِمُونَ إِنَّ اللَّهَ هُوَ الرَّزَّاقُ ذُو الْقُوَّةِ الْمَتِينَ وقال النبي صلى الله تعالى عليه وسلم ما من أحد يموت إلا ندم قالوا وما ندامته يا رسول الله صلى الله عليه وسلم قال إن كان محسنا ندم ألا يكون ازداد وإن كان مسيئا ندم ألا يكون نزع أو كما قال صلى الله تعالى عليه وسلم صدق الله المولانا العظيم وصدق رسوله النبي الأمي الكريم ونحن على ذلك من الشاهدين والشاكرين والحمد لله رب العالمين اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم وصل على جميع الأنبياء والمرسلين وعلى ملائكتك المقربين وعلى عبادك الصالحين وارحمنا معهم برحمتك يا أرحم الراحمين رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي رب يسر ولا تعسر ولا تنقص وتمم بالخير وبك نستعين يا فتاح يا فتاح يا فتاح حضرت رسول اللہ صلی اللہ تعالیٰ علیہ وسلم فرمو یس مسلمان کنسندس جنازس من شرکت کری تمس میلے آقی رات ثواب یس پا دفنس من شرکت کری تمس میلے بی آقی رات گویا یم انسانن جنازس من تکر شمولیت پات کرن دفنس من تی شمولیت تمس میلے ذکی رات اور یم انسانن صرف جنازس منزی اور شرکت کر تم پت گوس پانی کام دفنس من کرن شمولیت کی تمس میلے آخرات ثواب صحابہ کرام کو عرض یا رسول اللہ صلی اللہ علیہ وسلم حضرت قیرات کو دا گو فرموک جبل احد برابر ثواب آخرات گو سو یس تم زمان وزن آکوس اتھ کٹ کلو پرانے زمانہ وزن سیر منٹ تراک پانزو قیرات تمو کو قیرات کو تھا فرمو جبل احد سمت کا سمت
یعنی احد پہاڑ یوتا بوڑ چھو احد پہاڑس یوتا وزن چھو یہ نیکی میج امس مسلمانس یم کنسی جنازس میں شرکت کر معلوم سب دیو کہ جنازس چھو الگ ثواب اور دفن کرنا چھو الگ ثواب یہ روایت بول بوز صحابہ کرامو رضوان اللہ علیہم اجمعین تمو قرار یا رسول اللہ صلی اللہ علیہ وسلم آج تک نہیں پائی اس نے ایسے سمجھن کی چھو حق جناز پڑھن چھتی بالکل صحیح مگر یہ ثواب جس نے پتا کہ بے سمجھن اس کے جناز پڑھ جناز میں کر شرکت گویا حق وت نہ وان چھ دفن کرن دفن قدر خط چھ 2000 4000 لوگ ضرورت کہ اد 8 10 نفر گئی 4 5 نفر تہ اگر گژھن تم تہ کافی تابوت وات نو قبرستان تت پر ولک لہد مز لہد کرک باندھ پٹ چھ میز پھرن یہ زن نفر تہ گن میز پھرت تت 4 نفر چھ کافی جناز تلن خاطر تو اس لیے اس مز واریہ لک جناز پڑت پتہ پنن پنن گرن گژھن پنن پنن کام گژھن مگر اس نے اسی معلوم کین حضرت اسے واریہ ثواب ضائع گو اس گو واریہ ثواب یعنی آج تین کرنس واریہن جنازن ہندس جنازس مز کر شرکت مگر دفنس مز کر شرکت کیسے واریہ ثواب ضائع گو امیک معنی کیا گو امیک معنی گو یت اور کرو اس کوشش وے کت مز شرکت کرنے جنازن مز گو اس تی دفنس مز ات کیا طور فکر دوستو ات طور فکر انسان سن مزاج چھ یہ کہ یتانی تمس کنی چیز فضیلت ون یی یا یوتان کن چیز فضیلت معلوم آسس کی توتان چن سو کام تم انداز کرنے خاطر آماد گسن کی فضیلت یہ وجہ چھ کہ حضرت رسول اللہ صلی اللہ علیہ وسلم اس فضائل تی بیان کرن مسائل تی بیان کرن مستقل شریعت کہیں کام چھن سو یت مز نہ ثواب فضیلت فرمو رسول پاک صلی اللہ علیہ وسلم مسواک فضیلت یہ بظاہر تیز بڑ کاما باسن کی چند من کڑن مسواک اور گرائے کڑنس ام پت کڑن مسواک بی تھون چندس آت لوگ اوڑ منٹ کوت روایتن من کیا روایتن من یم انسانن وضو بنو اصل پاٹ سنت مطابق مگر مسواک کرن کہین آو پڑن نماز امس میول پور نماز جن ثواب مگر مسواک کرن نہ بیاک جک چاو تم کر مسواک تمس تہ امس لوگ نہ خاص زیادہ تائما کی خاص فرقہ گئی نہ کی کستان سیکنڈ فرمو یم یہ مسواک کرت پتہ نماز پڑھ مسواک کرن وضو اس من فرمو انج نماز تہ انج نماز گئی 70 گن فرق کس گن 70 گن گئی فرق انج نماز چینج نماز امیک معنی گو ہمس یوتا ثواب میول جماعت ست پڑھن نماز مسجد من آو سر سے میول ثواب وضو میول ثواب مگر محض مسواک کرنے موجوب میول یمس یہ کھت 70 گن زیادہ ثواب دوستو انداز لگائی ہم سات یہ روایت کام بوجھ مے باسن آئیڈینٹی کارڈس کرنے سے تیس حفاظت کی یہ حفاظت مسواک کر آئیڈینٹی کارڈ چھن کہین کن جائے رٹن چلو اوڑک یوڑک ونو کی وغیرہ ہو یہ کینت کین وات نیرس مگر اکیس انسان لج پتا کہ آج پڑھ میں نماز مسواک روستی اور یہ نماز یہ دوبارہ میں زندگی من یہ تیل یہ چیزن انسانس فضیلت آسے دوستو یتان فضیلت یہ کن چیز بیان کرن ون توتان تم چیز عظمت کہین کتیا مالدار قربان چھ کرن کہین رات کور مے ایک ساتھین فون کیاز مالس چھ سوئی پرون مزاج زیادہ کھوتہ زیادہ اگر تیوتہ نماز سجدہ سو سوچن بس مے ہیو دیندار چھ کہین مگر یل وقت دیون چھ سو یل پت وطن بیون چھ مسجد ماحولس مز دیندارن سیت دوستو اد چھ ترن تمس پت فکری بوجھ واریہ پات یس گامک بوڑ بار مالدار آش تمس ترن فکری مے ہیو مالدار چھ کہین سہ یل بیس شہرس مز گھ تت تمس پن پان باسن پت بس غریب کیا چھس تت وچن تمہ کھت بڑ مالدار
انسان یلی پنس ماحولس من روزن چھ یہ پانچ وقت نماز پڑھن یہ سمجھن کہ بچس کافی دیندار مگر یلی پز پٹ پت وسن چھ کمن من دیندارن من یلی وچن چھ سنتن ہند اہتمام اشراق چاش اور تہجد اور عوابین باقی تمام امور دوستو امس پنن پان باسن واریا پات اور یہ نصیحت کرمز رسول پاک صلی اللہ علیہ وسلم حضرت ابو ذر رضی اللہ تعالیٰ عنہ تمن کر نصیحت فرموس ابو ذر دنیا امورن من یل نظر تراو غریبن کن ترج نظر کمن کن یل نظر تراو غربان کن ترج نظر اس چان کھت زیادہ غریب آس چان کھت پت آس تہند مکان تہن آمدنی تہند جائیداد بس اتنی نظرن من تیل کیا گچھ دوستو تیل کر انسان شکر دپ مجھے امہ کھت زیادہ مگر دینی امورن من تر تم کن نظر یم چان کھت اعلی آسن یم چھ بروٹ آسن یم چھ یل تکن نظر تراؤن پن پان باسوس پھ باس نا فرمو پت کر توتن واتن کوشش بہرحال سچن کور فون دپن اس خدا سوزمت یعنی اس مالدار مے کرے کت قربان مل دپ یور ان قربان کی یور چھ قربان وربان انن یور کت وجوہات کیا نچس دینی مزاج بنیومت تر دہ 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 دن امس طور فکر کہ مقصد زندگی چھ صرف روٹی کپڑا اور مکان کی امس طور فکر خدا سوزمت اس یہ فریض انجام دن مل کورس منع یور قربان چاروائے کہین وجوہات کیا مالس یہ پتہ کہ قربان گو کیا اگر تمس یہ فضیلت معلوم آس کیا فضیلت شارحینو لیوکھمت یتھ قرآن پاکس من قربان تذکر تتین لیوکھمت اس انسان قربان کر کٹ کور یا بی جانور کورن قربان فرموک امس اللہ تعالیٰ لکھن اولاد قربان کرن ثواب یعنی ام کور کٹ مگر ثواب مولس نچو مارنک ام کور چھاول ثواب مولس نچو مارنک نچو قربان کرنک نچو ذبح کرنک ثواب مول تمس سوال آد کیا وجوہات آج چھ وجوہات کہ اصل اس قربان کرن اولاد کیا اس کرن ابراہیم علیہ الصلوۃ والسلام فرمو کرن سچ اولاد قربان دوستو خلیل چھ ہنگت منگے ونن کی نہ انداز لگیو کہ عمر مبارک کیا اس تم سات عمر رشید اس گبی حضرت ابراہیم علیہ الصلوۃ والسلام آت عمر منز اس پتہ اکے اکلوتا بیٹا آگے ون لوکٹی اس شروت ورسن آسا دپ ول سہل ون کیا کر مے یہ مگر قرآن پاکن فرما فلما بلغ معه السعی فلما بلغ معه السعی سہ اس یوتہ بوڑ گمت سہ پنس والد صبس سی کام تران کیا اس کر تھی زمانس وچ تمو خواب مے چھ سوری سہ دہرا کی بہرحال حالانکہ تمو وچ خواب اسے خواب وچو تک تعبیر ژھارن امبیا علیہ الصلاۃ والسلام خواب چھ وحی کیا دوستو نوز باللہ من ذالک سہ ہیک شیطان سن دھوکہ ست کی تم تم نش اللہ تعالیٰ تمہیں منزہ تو سہ گو شیطان ہے اس خوابس من خبر کیا ون خبر کیا ہائے تمو یل بار بار خواب وچ ترین دہن لگاتار قربان کرن اسماعیل علیہ الصلاۃ والسلام تمن طور فکر منشے خدا وندی سے یہ کہ بہ گھن یہ کیا کرن قربان مگر مشور پرسک تمس کیا پرسک قال یا بنی انی ارا فی المنام انی اذبحک فانظر ماذا ترا صاف کت درس میانی لختی جگر میانی گوبر بچھ وچن خوابس من ذبح کرن تو چون چان کیا رایا کیا یعنی مے پزا یہ کرن کن تاز اگر میون معاملہ آسا تیل اس مے پرسنچ ضرورت مگر یہ چون معاملہ مے وچ خوابس من بہ قربان کرن ذبح کرن انی ارا فی المنام انی اذبحک فانظر ماذا ترا چون پن چون رائے کیا مے پزا یہ کرن کن یوتہ فہیم چھ اسمت سہ پانے لگے انداز تمس طور فکر کہ یہ رب سند حکم قال یا ابتف الما تومر عقل چھ حیران گھن یہ ون والد صاحب یہ خواب خوابس پہ چھ عمل کریں قال یا ابت افعل ابو جان افعل تہ کرو ما تو عمر یمک تہ حکم آو دن یمک تہ حکم آو
وۄنۍ روٗد معاملہٕ میون ستجدنی انشاء اللہ من الصابرین، انشاء اللہ بہٕ کرٕ صبر، بہٕ کرٕ، مےٚ چھُ گژھُن قۄربان، پرواے چھُنہٕ بوٗزان کینٛہہ، ستجدنی انشاء اللہ من الصابرین. عجیب جملہٕ چھُ یہِ، شاعریٖن چھِ اش اش کران، کیٛاہ جواب دیُت أمۍ نو عمر أمۍ مُقدس ہستی اورٕ واپس؟ ستجدنی انشاء اللہ، گۄڈٕ لگو نہ انشاء اللہ کیٛاہ، تہٕ اگر رۄبن یوٚژھ ست انشاء اللہ من الصابرین، یہِ فرمو نہٕ کہِ بہٕ کرٕ صبر، نہ فرمووُس بہٕ آسہٕ صبر کرن والٮ۪ن سۭتۍ، کٕمن سۭتۍ، سُہ لبکھ مےٚ صبر کرن والٮ۪ن، یعنی بہٕ کرٕ صبر، بہٕ کرٕ. بہرحال تِمن گوٚو اطمینان کہِ میٲنۍ ییٚمۍ لختہِ جِگرن دیُت اطمینان ٹھیٖک چھُ. بہرحال وٲتۍ تتھ جایہِ یتھ جایہِ تِمن قۄربان اوس کرُن حضرت اسماعیل علیہ الصلوۃ والسلام. دوستو اگر یہِ بدل کُنہِ کِتابہِ منٛز لیکھِتھ آسہِ ہے، شیطان ترٛایہِ ہا ہتہٕ بٔدۍ وسواس اَسہِ، ہے پتہٕ کَتہِ آسہِ ہے تِمو نیٚچوٗ نیٛوٗمُت، پتہٕ آسہِ ہے قۄربان، پتہٕ آسہِ ہے شراکھ تُجمٕژ، مگر یہِ کتھ منٛز چھُ، یہِ چھُ قۄرانِ پاکس منٛز. اگر کٲنٛسہِ معموٗلی شک گژھِ اتھ پٮ۪ٹھ دوستو، کٲفر گژھِ تَمے ساتہٕ، کیٛازِ یہِ تو اللہ کا کلام ہے، سچا کلام. اور پتہٕ یُتھُے نہٕ کہِ صرف تیٲری یوت کٔرٕکھ، قۄرانِ پاکن فرمو فلما اسلما وتلہو للجبین، وتلہو للجبینُک معنی گوٚو کہِ یِتھ کٲٹھۍ أسۍ چھِنا جانور ذبح کرنہٕ خٲطرٕ پاوان، وتلہو للجبین، اور حضرت اسماعیل علیہ الصلوۃ والسلام سوز تِمو وارٕ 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 وارٕ، للجبینُک معنی گوٚو یہِ پیشٲنی رٔٹھوُکھ زٔمیٖنس سۭتۍ، کَتھ سۭتۍ، زٔمیٖنس سۭتۍ تھووُکھ یہِ پیشٲنی، یہِ اکھ سایڈ یِتھ کٲٹھۍ، یِتھ کٲٹھۍ برابر کٔمِس چھِ خش کران، جانورس قبلس کُن رۄخ کٔرِتھ، بس تُجِکھ شراخ تہٕ وۄنۍ چھِ کرٕنۍ بسمہِ اللہ اللہ، کوٚرُکھ بسمہِ اللہ اللہ اکبر. مگر سیٚودُے کتھا چھِ، یوٚتانۍ نہٕ ذبح گژھِ چاروٲے توٚتانۍ مہ ترٛاوُن یَلہٕ، سُہ چھُ ذبح کران مگر ذبح چھُنہٕ اَتہِ گژھان، تُہۍ چھُ واریاہ زور لوٚگُم تٔمۍ. یِتھُے یِم ذبح چھِ کران، بس اورے آواز، یہِ چھُ قۄرانِ پاکس منٛز، ونا دینا ہو یا ابراہیم قد صدقت الرؤیا انا کذلک نجزی المحسنین، اسہِ کوٚرُس آلو، کیٛاہ کوٚرُس، یا ابراہیم، اے ابراہیم، قد صدقت الرؤیا، ژےٚ پنُن خواب برابر کوٚرُتھ، ژےٚ کوٚرُتھ پنُن خواب، انا کذلک نجزی المحسنین، یہِ اسہِ یہِ چھِ اتھ بدلہٕ شُبے تہِ دِتُے اسہِ تہِ، اور أسۍ چھِ نیکو کران یِتھُے بدلہٕ دِوان. سوال اَمہِ پتہٕ کیاہ کوٚرُس، فرموس یہِ ترٛاوُن ژٕ یَلہٕ، أسۍ دِمہوے بدلہٕ، أسۍ دِمہوے کیاہ حظ بدلہٕ دِکھ، قۄرانِ پاکن فرمو وفدیناہُ بذبحٍ عظیم، مےٚ سوٗز تٔمِس اَمہِ بدل اکھ عظیٖم قۄربٲنی، کیاہ سوٗزمَس، عظیٖم قۄربٲنی سوٗزمَس بدلہٕ. سوال سُہ کَٹھ کَتہِ اوس آمُت یُس اللہ تعالیٰ ہن فرمو، مےٚ سوٗزُس اَدلہِ بدل بیاکھ کَٹھ، اَمہِ بدل سوٗز بدل کَٹھ، سُہ تہِ چھُ لیٚکھمُت شاعریٖنو کہِ آدم علیہ الصلوۃ والسلام سٕنٛدیو دۄیو صاحبزادو کَریو قۄربان، اَکہِ قٕسمُک نِیاز، یہِ چھُ قۄرانِ پاکَس منٛز، یہِ چھَنہٕ دٔلیٖل کینٛہہ میٛانیو دوستو. آز چھُ سون مِزاج بَنیومُت ییٚلہِ محرابَس منٛز انبیاء علیہ الصلوۃ والسلامَن ہٕنٛدۍ واقعات، صحابہ کِرامَن ہٕنٛدۍ واقعات چھِ یِوان بیان کَرنہٕ، تِہنٛدِ سخاوتٕکۍ، تِہنٛدِ عبادتٕکۍ، تِہنٛدِ شُجاعتٕکۍ، تِہنٛدِ پاک دامنہِ ہٕنٛدۍ، سہل چھُ تبصُرٕ کَران کہِ آز چھُ محرابَس منٛز یِوان دٔلیٖل وَننہٕ، کیٛاہ چھِ یِوان وَننہٕ دوستو، یہِ گژھِ وارٕ زانُن. اگر الگٲو کٲنٛسہِ مُسلمانَس یہِ زیٚیہِ منٛز ژوٚل نیٖرِتھ، یِم گٔے دٔلیٖلہٕ، کیٛاہ گٔے، تۄہہِ چھا پَتہ تٔمِس مُتعلِق کیٛاہ حُکُم چھُکھ لیوٗکھمُت، خطرناک حُکُم، ووٚنُکھ أمۍ دیُت تِتھُے جواب یُتھ جواب کٲفِر ٲسۍ دِوان رسول پاک صلی اللہ علیہ وسلم، کیٛاہ، اِذا تُتلا علیہ آیاتُنا قال اساطیر الاولین، ییٚلہِ رسول اللہ صلی اللہ علیہ وسلم تِمن برونٛٹھ کَنۍ قۄرانِ پاکٕکۍ آیہِ کٔریٖم ٲسۍ بیان کران، یتھ منٛز پرانٮ۪ن قومن ہٕنٛدۍ واقعات ٲسۍ، قومِ سموٗد، قومِ عاد، قومِ لوٗط، قومِ نوح، یِم واقعات کہِ تِمن پٮ۪ٹھ کٕم کٕم عذاب آے نافرمٲنی موٗجوٗب، قال اساطیر الاولین، سُہ اوس وَنان بوٗزِتھ، دَپان اوس یِم حظ چھِ پرانہِ زمانچہِ دٔلیٖل، پرانہِ زمانچہِ. دوستو یِم واقعات کیازِ کٔر بیان اللہ تعالیٰ ہن قۄرانہِ پاکَس منٛز، کیاہ نوزُ باللہ مِن ذٰلِک، تٔمِس ہسا پرانٮ۪ن بادشاہن ہٕنٛز تہٕ پرانٮ۪ن قومن ہٕنٛز کانٛہہ دٔلیٖل وَنٕنۍ، اِن فی ذٰلِک لعبرۃ لِاولی الابصار، اتھ منٛز ٲس بٔڑ عبرت اکھ قیامتس تام یِنہٕ والٮ۪ن انسانن ہٕنٛدِ خٲطرٕ. بہرحال تِمو دۄیو کوٚر قۄربان، أکۍ سُنٛد گوٚو قبوٗل، بیٚیہِ سُنٛد گوٚو نہٕ قبوٗل. تَمہِ زمانہٕ اوس آسمانہٕ نار یِوان،
اور یہاں قربانی قبول گچھے تت پٹھ نار یوان سو تمس سن کر حقس پٹھ تم سات سوئی حابیل اس تمس نام مبارک کٹ اون تم بہترین کٹ دوستو سو گو قبول ہمس اونمت کنک ست لچھ دار دپن یہ گو نیاز خدا صب سہ کور خدا قبول کی سہ نیو جنتس من جبریل علیہ السلام تمے ساتھ تت گو بی زند اللہ تعالیٰ سن مہ لگ تر یل یہ واقعہ سپدیو ابراہیم علیہ الصلوۃ والسلام ہت قربان کرن اسماعیل علیہ الصلوۃ والسلام وفدیناہ بذبن عظیم عظیم قربانی سو دت اس تمس تمہ بدل سوئی کاٹون تلت جبریل علیہ الصلوۃ والسلام سوئی کورک پیش وین کرن تو یہ قربان کیا کرن کرن قربان اس لیے فرموک انسان چ بظاہر قربان کرن چاروائے مگر ثواب کمیک چھس ملن ثواب چھس ملن کمیک اولاد سند حضرت رسول اللہ صلی اللہ علیہ وسلم کر ہاتھ موٹ قربان مینو کس مادانس مز تروہٹ کر پنہ دست شریف ست تت وجہ لکھت عمر مبارک اس تروہٹے مگر مجموعی اعتبار کس کر ہاتھ ات کیا وجوہات ات وجہ لکھت عبد المطلب یو زن بڑ بب اس رسول پاک سسمن زمزم کیور اس غب گومت کیاز اس غب گومت سہ تاریخ چھ مے دہراؤن کی زبردست تمنا اس تم سہ زمزم گوس بہ اتھ یون سہ اس کتھ کیاز واریہ کال اس گومت ات کیا غب گمتس پیٹھ اس پورن آمت حالانکہ اس خانہ کعبس آنگنس من یت آز پت مون تم اک منت اک دپن اگر زمزم اتھ آو اگر زمزم یوتا اس تم تمنا تو تلاش زمزمک نم دہ نیچی چم اخ کرن قربان خدا سند ناوس پہ اخ کرن اگر زمزم اتھ آو پخت اراد کی کال گاؤ زمزم آو اتھ خوابس من کرک نشان دی یہ زمزم یم سیود لوگو کھن کھن تہ درو آب دپن مش نیاز کرن دہ من اخ دہ من یکدم ان دہ وی اولاد تم تم حضرت عباس اس تت من حضرت حمزہ اس تت من باقی ساری اور ابو لہب اس تت من حضرت عبداللہ اس تت من ساری دبک وی کس اک کرون قربان تو چیری تراو کیا تراو چیری ترائک تت کس دراو تت دراو رسول پاک سن والد صاحب حضرت عبداللہ ون بالکل تم انہر جوان تت درا تہد نام مبارک دبک یہ کرون مگر خاندان والے مون نا کیاز اللہ تعالیٰ نے تمس تیس تم اوصاف عطا کرمت دپس نا بدل اک کرون یاخ نا کیت تم دبک نا مے نیاز مونمت یہ چیر درائے اندے نا یہ کرون حسن جمال انداز لگو اس والد صاحب آس رسول پاک صلی اللہ علیہ وسلم کیوں تھا دوستو اتن تو ذہنس من یہ روز تت کیا سری شراب چون عربس من تم سری بت پرست ڈاک تر بڑے بڑے گنہان من مبتلا تو شاید ماں یہ جوان تیتھ نا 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 امس اللہ تعالیٰ غبی حفاظت کرمت کیا زن کرم کن جائے چھ ثابت نہ شراب نہ ژور نہ ڈاک حتیٰ کہ یہ چیز زن ممنوع تم زمانہ کہینی زن تم مذہبی چیز اس مگر اس شرک دوستو تات من چھ مبتلا گومت حضرت عبداللہ کہین سہ گو بت پرستی کیا عجیب نفرت اس تم کمن ست ات بت پرستی ست مگر بروٹ کن اس دین کہین یت پہ تم پکہن یہ زن اس پتہ کہ خدا وعد اللہ شریک یم کرن کہین بہرحال دبک یہ کر ساروی دبک ہے یہ ترو یل دبک تیل کیا کرو بدل دموس کیا دموس بدل دبک دہ اونٹ تروک اکہ اند بیان تراون حضرت عبداللہ دبک ٹھیک دہ اونٹ ترک یم تروک حضرت عبداللہ وین ترائک چیری کمس کمس درمیان دہن اونٹن درمیان تو حضرت عبداللہ درمیان چیری یل تجک ات درا بیہ حضرت عبداللہ دبک وی کیا کرو دبک یت ہرو بی دہ اونٹ ات ہرک بی دہ اونٹ بیہ ترائک چیری بیہ درو حضرت عبداللہ بیہ درو حضرت تو وی کیا کرو بی دہ ہرو ترک بی دہ اونٹ کس گئی تر سلسل رود چلن نمتن اونٹن تان کزن تان یم سمے نمت اونٹ دبک نمت اونٹ تھو اکہ اند بیہن تھو حضرت عبداللہ نمت اونٹ چلو ٹھیک چیری تجک ات درو بیہ حضرت عبداللہ بیہ حضرت کیا کرو دبک اونٹن ہن تعداد روزو بڑھاؤن کیا روزو ترک بی دہ اونٹ یعنی دبک دہ اونٹ تھو بی کیا تھو ہاتھ کرو برابر
ییلی ہاتھ وونٹ اکین چھ ہاتھ وونٹ بہن چھ حضرت عبداللہ وان چھم چیری تلنی چیری یل تلک ادرا وونٹ ات کیا درے زبردست کوش گئی ساری سوری خاندان اوئے دبک انیس ماں ہاتھ وونٹ کیا انیو ہاتھ وونٹ انیک دوستو تم کریک پن ان پٹ قربان بغ رہی تم غریبن قربان کیا چا استمن کرن توایا ایک دو اخ دیہات روزن وول رسول اللہ سن خدمت اسمن عجیب انداز اسمن کرن اعلی دبنس کیا ون دونس یبن ذبیحین کیا یبن ذبیحین اے دون ذبح گمتن شخصن ہند اولاد تم کم زش دوستو آگو حضرت اسماعیل علیہ الصلوۃ والسلام چونکہ رسول پاک سم تند ضروریت چھنا بنو اسماعیل آگو اخ سو ذبیح امیک مانے گو سو کورک ذبح کیا کورک اگر تو ربن تات بدل سوز کٹ حضرت عبداللہ امس پہ آئے وار یہ سا کرون قربان کیا کرون کیا زمزم آو اتھ زمزم آو مگر چونکہ اللہ تعالیٰ نے چول چلو یہ غبی نظام دوستو تہند بدل گئے ہاتھ موٹ قربان کس گئی اس لیے دس تم کریک یبن ذبیحین اے دون ذبیحن ہند اولاد امیک مانے گو حکومت جد امجد سہ گو گویا ذبح کیا گو اور بیگو گو چون والد گرامی گویا سہ آو کیا کرنا ذبح اگر ذبح کورک نی مگر ناو دراو تم سند دوستو رسول اللہ سمو کر ہاتھ اونٹ قربان کس منو کس مادانس مز یہ آخری قربانی یہ آخری وری تم معلوم ات وجہ لیوکھمت کیا وجہ امیک مانے گو تم پت کیا قانون بنو عربس مز اگر ہسا کانس الگاف مار زانت مانت مار تیل گو قاتلس قتل گھن اگر الگافس مز ایکسیڈنٹ گھس تمس ہاتھ اونٹ دن بدل کیا چیز دن یہ حکم چھ آز آج تو یہ حکم الگافس مز اگر کانس مطلب گاڑی ستھ آز دک سمود بی کن ست شریف حض ہاتھ وونٹ کس پہ تک مز تفصیل دہر کس وونٹ گھن آن پانچ وہر کس گھن آن اور تروہر کس گھن آن تم گھن نر یوت آن کن مد گھن آن یا تمیک قیمت دن یا دن تمیک قیمت سوال ہاتھ وونٹ کیاز کور نبی کریم صلی اللہ علیہ وسلم ہو تور فکر ترہٹ کر پنہ دس مبارک سی زبان امہ موجوب عمر مبارک کس ترہٹ مگر ہاتھ کیاز فرمو چونکہ اہل عربس مز اسلام مز پہ یہ حکم کہ اگر ہسا فدی آس دن کیا دن فدی سہ ہسا دی کیا ہاتھ وونٹ کس گویا نبی کریم سمجھ یسن اے پروردگار بہ کرا پن جان عزیز ونکس یت منکس مادانس مز چانس ناوس پہ قربان کیا کرا مگر دوستو تیل بنے نا سنت تیل پریت کنس کیا کریں پن پان قربان کرن عیدگاہس مز یا یتن مذبح آس مگر چونکہ یہ نو خدایس منظور اس لیے فرموس ٹھیک چھ مانک نا کھیت ون دمو بہ تیل پن بدل اخ ہتھ وونٹ کیا دم اخ ہتھ وونٹ کور اکھ گو کاشر پہ دپان رت چھپ سہ گو الگ تہ آو سمجھ دوستو سہ رت چھپ کنہ جائے آن مجھے مسلہ ونکس بیان کریں کی مگر سوت جہالت نوشین رات سن دہی بج کھورن تل مورس کٹ کیا مورس بالکل خلاف شریعت بہرحال فرمو کہ یم قربان کور تمس یوت ثواب بنو اس مسلمان یہ بوز یہ فضیلت دوستو سہ کریا قربان کن مگر مالدار ست آن باوجود کیا قربان کر امیک گو قربان عظمت ون دلس مز آمت کی آمت تمیک فضائل بوجھ نی کہین تمیک فضائل بوجھ نا مسواک کیا مسلمانس مسواک فضیلت معلوم کی اشراق چاشت پابند کیا مسلمان فرصت آس باوجود دوستو فضائل تمہ معلوم کی فضیلت معلوم اس دین دین کت کڑی زندگی مز دین یہ تیت کڑی زندگی مز کی بہرحال فرمو کہ جنازس مز کرو شرکت بیے کرو شرکت کت مز دفنس مز ادس ٹھیک جنازس مز کر شرکت لکس پانچو ہتو مگر دفنس مز کت کٹ کر پانچ ہت لک شرکت فرمو کم از کم ترے مش ترو میز کت مز قبر مز باڑی پہ چھ میز تراؤن کیوار بوزن جسمس پہ چھ تراؤن جسمس پہ گھنٹہ اخ پھول تیون بلکہ گوڑ لہد کیا کریں بند پہ سہ مز سہ سندوق ہو روزان تر سہ پورن سارن معلوم نو کت چھ
دوستو گوڈنش مرت مرتجن میچ مرت تراون اتمز پڑون مین ها خلقناکم کیا یہ فرمو رسول پاک صلی اللہ علیہ وسلم کی دعا پڑھیو اور اس آیہ کریم قران پاک اس میں سورۃ طہ اس میں سورہ میں سے پاری میں دیم مرت تراون او فیھا نعیدکم تریم مرت تراون و مینھا نخرجکم تارۃ اخرى ام پدرا یو کن تراون باکن جائے کیا تراون دوستو اخ نپر چل دیون تت میچ لوک چھ یون ان کم سے چھ تراون بیل سیت نہ کیا یم